Assalamu alaikum wa rahmatullahi wa barakatuh. In-Sha-Allah, Ashish Parun, Nawak Sabak, Sabak number Chaitra. Yathmans Ashi Az Parun Chu. Ki Ashwishan Horufus Pratkin Chu. Itkin Lagira. Itkin Bahas Pratkin. Itkin Lagira. Agar ta yaad ashi Pathkun ti aaye wasi iki jai. تاکہ تو ان میں آت متعلق تھوڑا سبق نمبر چھو لگ بھگ 14 ایک ییم سات گڈن آئے ام وز تور یوان حالانکہ گھس یہ آن چونکہ یہ مؤلف سن مجبوری تم موجود آئی یہ تم وز ون تھوڑا بہت یہ کتنا تھو تھی یاد تو ان شاء اللہ آج پرنو اس تھوڑا مزید تفصیل سان اس حروفس پٹھ کن لکٹ ات کن لکیر آسان اخ چھ ونان کھڑا زبر یعنی آ گئی زبر ات کن مگر چونکہ یہ ات کن آسان کی یہ آسان کھڑا آئے اخس ونان کھڑا زبر یا شاید بیاخ ناو تہ ونان عربس اندر الف صغیرا الف صغیرا یعنی الف گو الف صغیرا گو لکٹ یعنی لکٹ الف ام سے کیا تر فکر اور ات آواز کت کن پارن ان شاء اللہ سہ ہوں اس یہ کھڑا زبر آسان کن تہ حروفس پٹھ کن سپوز اس نمو یت الف یا ام پتن با چھو آج کھڑا زبر یہ کت برابر اس ون کہ ات کھڑا زبر ونان یا ات الف صغیرا تہ ونان یہ مراد آسان کہ الف چھ پارن الف چھ پارن زبر سان بیس الف رلاون یعنی الف الف زبر آ چونکہ الف الف زبر چھ آسان کہین تہ ٹھیک چھا مگر یہ سمجھان موجود چھ الف پران تیوت زیوٹ کہ مزید چھس رلاوان اخ الف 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 زبر آ اتھے کن یہ باہ زبر بی کروس الف پلس با الف زبر با یعنی ون بہ شارٹس مز اتھ کن کہ مزید چھن تہ ما گسیو کنفیوژنس مز یہ سمجھو مے ام موجوب تاکہ اگر مزید کا انسان اس ہچھن تم سی ام سی اخ ائیڈیا یعنی ون چھ یت کن کہ اگر الف چھ کھڑا زبر یہ چھ الف کھڑا زبر آ اتھے کہ اگر با چھ یہ چھ با کھڑا زبر با یعنی یہ چھ الف الف زبر آ آہی اور یہ کیا چھ یہ چھ برابر با ہس اور ام پتن یہ کتھ چھ برابر اگر تا ہس کھڑا زبر آس تیل کیا چھ تا الف زبر تا اتھے کن تھون یاد اتھے کن اگر فا آس ات آس کھڑا زبر سہ کت برابر چھ فا الف زبر فا گو اس چھ یہ عمومی طور پران الف کھڑا زبر آ با تا فا الف کھڑا زبر آ با کھڑا زبر با تا کھڑا زبر تا یعنی تہ تہ آو سمجھ کہ اس اصلی آواز رلاوان الف با کھڑا زبر با سہ گو با الف زبر با گو یہ سہل سمجھن خاطر اگر تہ ات کن غور کرو ولو اس پرو آزک سبق کہ کیا ونان بسم اللہ الرحمن الرحیم الف کھڑا زبر آ با کھڑا زبر با تا کھڑا زبر تا فا کھڑا زبر فا جیم کھڑا زبر جا ح کھڑا زبر ح خا کھڑا زبر خا اتھے کن دا ذا را زا سا شا سا
با تا ظا ع غ ف أ ك ل م ن و ه ه حمزه کھڑا زبر آ یا کھڑا زبر یا مگر خاص اخیات تھاون کہ یم ساتن تہ یمن آوازن اسہ آ آ آ آ آواز سۭتۍ رلاوان کن تہ حروفس اتھ چھ خالی جمع کرن اکوے الف نہ کہ زیٹھ راون الف کھڑا زبر آ با کھڑا زبر با نہ تتھ کٔنۍ چھُنہٕ کرن کینٛہہ بلکہ اکوے الف یا امچ آواز اسہ اتھ زٲید پرٕنۍ نہ کہ زیٹھ رٲوِتھ زیادٕ پرُن تاکہ یہِ گژھِ غلط یہِ بنہِ زیادٕ بٔڑ مد تہٕ یِتھ کٔنۍ وٕچھ اَسہِ یِم حروف الحجاہس ییٚمہِ ساتہٕ حرکات چھِ أسۍ دِوان کھڑا زبرِ ہِنٛز تہِ یِمن کۄس آواز چھِ نیران تہٕ ؤلِو أتھۍ سۭتۍ پَرو أسۍ امِچ مشق تہِ أسۍ چھِ وٕچھان گۄڈنیٚتھٕے آو اَسہِ مُقدس ناو اللہ تعالیٰ سُنٛد ؤلِو تھوڑا پَرو یہِ کھوٗلِتھ یہِ چھِ یِتھ کٔنۍ اَمہِ پَتَن ییٚمہِ آیہِ اَمہِ پَتَن ییٚمہِ آیہِ پَتہٕ چھِ یِتھ کٔنۍ یَتھ چھِ یِتھ کٔنۍ یَتھ چھِ یِتھ کٔنۍ یِتھ گٔے زَبر تہٕ یَتھ چھُ پیش یہِ کیٛاہ چھُ نمبر وَن یہِ کیٛاہ چھُ یہِ چھِ زَبر الِف زَبر آ گوٚو یہِ پوٚر اَسہِ یہِ چھُ الِف زَبر آ مگر یاد چھُ تھاوُن یہِ چھُنہٕ ژھوٚرُے الِف زَبر آ کیٚنٛہہ یہِ چھُ یَتھ لامَس سۭتۍ رَلاوُن یہِ چھُ یہِ چھُ لام اگر تُہۍ یاد آسہِ یہِ چھُ لام یعنی بہٕ تھاوٕ تۄہہِ کھوٗلِتھ یُس یہِ چھُ الِف یُس یہِ چھُ لام یُس یہِ چھُ منٛزباگ یِم ڈنڈی یہِ چھُ لامٕے یہِ چھِ لاسٹَس یِتھ کٔنۍ یہِ چھُ ہِیا الِف لام لام ہِیا ٹھیٖک چھا یَتھ أسۍ ہا چھِ وَنان اَمہِ پَتَن الِف لام اَتھ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ نہٕ پَتہٕ چھُ بیٛاکھ لام اَتھ پٮ۪ٹھ چھِ تشدیٖد الِف لام زَبر اَل یہِ چھُ ترٛاوُن أتی اَتھ سۭتۍ چھُنہٕ کِہیٖنۍ پَرُن کیٛازِ اَتھ پٮ۪ٹھ چھُیی نہٕ کیٚنٛہہ اِسلیے أسۍ ترٛاوو أتی الِف لام زَبر اَل لام کھڑا زَبر لا اَل لا اَمہِ پَتَن ہا ہا پیش ہُہ اَل لا ہُ گوٚو آز تھوٚو اَسہِ یہِ چیٖز یاد کہِ یہِ چھُ الِف یہِ چھُ لام یہِ تہِ چھُ لام تہٕ یہِ چھُ ہا الِف لام لام ہا تۄہہِ ما گژھِ مُغالتہٕ کہِ اللہ لفظ یہِ چھُ یُس یہِ گۄڈنِچ ڈنڈی چھِ آسان یہِ کیٛاہ چھِ آسان یہِ تہِ چھُ لامٕے آسان دوٚیِم یہِ تہِ چھُ لامٕے آسان ترٛیٚیِم یہِ چھُ ہا الِف لام لام ہا الِف لام زَبر اَل لام کھڑا زَبر لا ہا پیش ہُہ اَل لا ہُ اللہ گوٚو یِتھ کٔنۍ تھوٚو اَسہِ اللہ تعالیٰ سُنٛد یہِ اِسمہِ ذاتی ناو چھُ یہِ وُچھ اَسہِ کہِ یِمَن کُمَن حرکاتَن ہُنٛد چھُ جمع آمُت کَرنہٕ ؤلِو باقٕے تہِ پَرو قاف کھڑا زَبر قا لام زَبر لا قا لا ہا کھڑا زَبر ہا ذال الِف زَبر ذا ہا ذا ذال کھڑا زَبر ذا لام زی لی کیف زَبر کا ذا لی کا کیف زیر کہِ تا کھڑا زَبر تا کیتا با دُ پیش بُن کیتا بُن میٖم کھڑا زَبر ما لام زی لی کیف دُ پیش کُن ما لی کُن کیف زَبر کا لام زی لی میٖم کھڑا زَبر ما تا دُ زیٖر تِن کا لِ ما تِن ییٚتہِ چھُ یہِ لام اَتھ سۭتۍ یہِ چھُ ییٚمہِ اعتبارٕ اگر تُہۍ وٕچھِو یہِ چھُ یِتھ کٔنۍ اَمہِ پَتہٕ یِتھ کٔنۍ یہِ چھُ کیف یہِ چھُ لام کا لِ اَمہِ پَتَن چھُ میٖم اَتھ چھُ کھڑا زَبر کا لِ ما پَتہٕ چھُ تا دُزی تِن کا لِ ما تِن
کلمہ دن الف خڑا زبر آ یا خڑا زبر یا آ یا تازیر تی نون الف زبر نا آ یا تینا سین زبر سا میم خڑا زبر ما واو خڑا زبر وا سا ما وا تا دوزیر تین سا ما وا تین ها خڑا زبر ها ها پیش ہو نون الف زبر نا ها هنا كاب زير كاب زبر كا ذال خرا زبر ذا كذا لام زير لي كاب زبر كا كذلك جيم نون زبر جن نون خرا زبر نا جن نا تا دو پشتون جن نا تون سين با پش صبح ح خرا زبر ح نون زبر نا كاب زبر كا سبحانك را زبر رع زا قاب زبر زق نون خر زبرنا هاميم پیش هم را زق نا هم خا زبر خا طا خر زبر طا یا خر زبر یا کهمون پیش کم خا طا یا کم جیم حمزا زیر ج نون خر زبرنا ها میم پیش هم جی نا هم دل زبر دا را زبر را جیم خر زبر جا تا دو پیش تون دا را جا تون الیب زیر ای لام خر زبر لا ها پیش هو کهف میم پیش کم ای لا هو کم نون زبر نا زا عین زبر زا نون خر زبر نا ها الیب زبر ها نزعناها بازير بي الف خرا زبر آ بي آ يا خرا زبر يا تا زير تي بي آ يا تي را با زبر رب بازير بي رب بي هاميم زير هم رب بي هم واو زبر وا ميم تا زبر مت تا عين زبر تا نون خرا زبر نا هاميم پیش هم و متعنا هم الف سين زير اس ح خر زبر ح قاب زبر ق اس ح ق الف سين زير اس ميم خر زبر ما اس ما عين يا زير عي لام زبر لا اس ما عي لا الف با زير اب را خر زبر را ها يا زير هي ميم زبر ما إبراهيم إبراهيم الحمد لله إتكن سبدا أسيا أزوك سبقت مكمل يحمز أسيوش كي خرا زبر إكتكن شا أسان بارن اور أميج آواز كي أشي اور اللوي كمي اعتبار شا أساني بارن الحمد لله إتكن سبدا أسيا مكمل تا إن شاء الله نوي سبقس اندر وشو أسيا بيا خرقات تو وکس دیو اجازت. السلام علیکم ورحمۃ اللہ وبرکاتہ.